اسلام علیکم تھوڑا بہت اس میں ہاون کل کت کن ٹھٹ ہون اس یہ کر اس یت گرافٹنگ خاطر کٹنگ وی ہاو تہ بہ کلم وچھو کتا زیٹھ تراون اس کلم وچھ حظ ترانچ یہ برابر ترانچ علاوہ پہن یہ گٔے پرٲنۍ گرافٹنگ کٔرمٕژ 2019 یہ گٔے 2019 حظ یہ گٔے 2019 گرافٹنگ یہ گوٚو 2019 یہ گوٚو یہ 2019 یپٲرۍ کِنۍ تہٕ یہِ چھِ أسۍ آز کران ییٚمہِ آیہِ چھُس بہٕ وَنان ییٚمہِ آیہِ گژھِ ژھٮ۪نُن کُل یِہوے چھُسو بہٕ تۄہہِ وَنان یَتھ گٔے اَسہِ شَتوُہَن لَنٛگَن گوٚو یَتھ شَتوُہ جورٕ پایوَنٛد یوٗت میکسِمَم کَرو تیوٗت چھُ روزان سیف کُل تہِ چھُ روزان سیف بیٚیہِ چھِ پایوَنٛد ییٖتۍ زیادٕ گژھن تیوٗت چھُ بیٹر